والسلام عليك يا رسول الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. قال رسول الله صلى الله عليه وسلم، فرمان چھُ حضرت محمد عربی صلی اللہ علیہ وسلم، من عاد مريضا لم يحضر أجره۔ اگر تُہۍ کٲنٛسہِ مریضس خبرِ گٔژھِو، عیادتس گٔژھِو، تٔمِس آسہِ بٮ۪مٲرۍ، تہٕ اورٕچ بٮ۪مٲرۍ بنہِ نہٕ تٔمۍ سٕنٛدِ اجلُک سبب کینٛہہ۔ اجل مطلب گوٚو موتُک سبب آسہِ نہٕ یہِ بٮ۪مٲرۍ بنیمٕژ کینٛہہ۔ فقال عنده سبع مرار، پس پٔرِو تُہۍ تٔمِس نِش ستہِ لٹہِ، أسأل الله العظيم رب العرش العظيم أن يشفيك، یہِ دعا۔ أسأل الله العظيم رب العرش العظيم أن يشفيك، یہِ دعا پٔرِو ستہِ لٹہِ۔ اور اللہ تعالیٰ کرِ تٔمِس کیٛاہ؟ شفا۔ إلا عافاه الله من ذلك المرض، اللہ تعالیٰ کرِ تٔمِس شفا امہِ مرضہٕ نِش۔ یعنی اگر نہٕ یہِ مرض آسہِ أمِس موتُک باعث بنہِ کینٛہہ، تہٕ اللہ تعالیٰ کرِ تٔمِس شفا۔ یہِ چھُ ابو داؤد شریفس اندر یہِ حدیث مبارک۔ امہِ پتہٕ چھِ اتھ واریاہ شرح، اور اکھ شرح کرٕ بہٕ تۄہہِ برونٛہہ کنہِ پیش۔ أي ما من عبد مسلم يزور مريضا في أثناء مرضه وليس بمرض موته۔ دپان ییٚلہِ کانٛہہ بٮ۪مارس کٲنٛسہِ خبرِ گژھِ، حالانکہ یہِ آسہِ نہٕ یہِ مرض، یہِ بنہِ نہٕ موتُک سبب کینٛہہ یا موتُک سبب آسہِ کینٛہہ۔ فيقول سبع مرات، پتہٕ پرِ یہِ ستہِ لٹہِ یہِ، أسأل الله العظيم رب العرش العظيم أن يشفيك، یہِ دعا پرِ۔ فيعافي الله ذلك المرض بفضله وكرمه، اللہ تعالیٰ کرِ تٔمِس پننہِ فضل و کرمہٕ سۭتۍ شفا عطا۔ لہذا ییٚلہِ أسۍ کٲنٛسہِ عیادتس گژھو، کٲنٛسہِ بٮ۪مارس، تتہِ پرو انشاءاللہ یہِ دعا ستہِ لٹہِ، اور اللہ تعالیٰ بوزِ، أمِس بٮ۪مارس کرِ شفا۔ یہِ تھاوو معمول پرُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔